السلام علیکم میانیو ٹاٹھیو بچو۔ أسۍ چھِ پران تھوڑا تھوڑا مل کر چھِنہ پران أسۍ، ہاں؟ وۄنۍ چھِ آز سوال نمبر 3، ہُم باقٕے چھِ کٔرمٕتۍ اَسہِ دوٚیِم، أکِم وغیرہ۔ سوال نمبر 3 کرو أسۍ آزٕ۔ ییٚتہِ چھُ لیکھِتھ، حروف ملا کر لکھیے۔ شیٖن، میٖم، الف، رے، یہِ چھُ شُمار لیکھُن أمۍ۔ شیٖن، میٖم، الف، رے، شُمار۔ یہِ چھُ مِثال۔ وۄنۍ چھُ ییٚتٮ۪تھ بیٛاکھ، تے دُچشم ہے، واو، ڈے، الف۔ کیٛاہ گوٚو؟ یہِ گوٚو تھوڑا تھوڑا۔ کیٛاہ گوٚو؟ تھوڑا، تے دُچشم ہے، واو، ڈے، الف، تھوڑا۔ پتہٕ گوٚو تے، میٖم، الف، میٖم۔ یہِ کیٛاہ گوٚو؟ تمام۔ تے، میٖم، الف، میٖم، تمام۔ پتہٕ گوٚو جیٖم، نوٗن، گاف، لام۔ یہِ لیکھو ییٚتٮ۪تھ جیٖم، نوٗن، گاف، لام، جنگل۔ توترٕ فِکرِ۔ یِتھَے کٔنۍ چھُ دال، رے، کھے، تے۔ ییٚتہِ کیٛاہ لیکھوس؟ دال، رے، کھے، تے، درخت۔ گوٚو نا ٹھیٖک؟ اَمہِ پتہٕ چھُ بیٛاکھ سوال یَپٲرۍ، لکھیے، ہاں، چڑیوں نے گھونسلہ بنایا۔ چڑیوں نے گھونسلہ بنایا۔ یہِ چھُ لیکھنُے تۄہہِ۔ تۄہہِ ترٛٲوِو فِکرِ یِتھَے کٔنۍ۔ پتہٕ چھُ تھوڑا تھوڑا مل کر بہت ہو جاتا ہے۔ تۄہہِ ترٛٲوِو فِکرِ۔ یعنی ییٚتہِ چھُ گۄڈٕنیُکُے چڑیوں نے گھونسلہ بنایا، کیٛاہ گوٚو؟ ژَریو بنووُکھ اول۔ تھوڑا تھوڑا مل کر، دَپان کمٕے کمٕے رلٲیِتھ، بہت ہو جاتا ہے، چھُ واریاہ سمان، چھُنا ٹھیٖک؟ سُہ چھُ واریاہ کینٛژھا بنان پتہٕ۔ پتہٕ چھُ سوال نمبر 5، ہر لفظ کے ساتھ نون جوڑ کر نیا لفظ بنائیں۔ دَپان پرٛٮ۪تھ کُنہِ لفظس سۭتۍ رلٲیِو نوٗن، پتہٕ بنٲیِو نوٚوُے لفظ۔ چھا ٹھیٖک؟ وٕچھتو أسۍ کیٛاہ کرو۔ ییٚتہِ چھِ مثال تٔمۍ دِژمٕژ اورَے، تے دُچشم ہے الف گوٚو تھا، جمع کوٚرنَس نوٗن، بنیٛاو تھان۔ تۄہہِ ترٛٲو فِکرِ؟ یِتھَے کٔنۍ چھُ جیٖم الف جا، جمع کروس نوٗن، کیٛاہ بنہِ؟ جان۔ یِتھ کٔنۍ۔ چھا ٹھیٖک؟ الف مد آ، جمع نوٗن، کیٛاہ بنہِ؟ آن۔ چھا ٹھیٖک؟ کیف الف کا، جمع نوٗن، کیٛاہ بنہِ؟ کان۔ تۄہہِ ترٛٲو فِکرِ؟ یِتھَے کٔنۍ شیٖن الف شا، جمع نوٗن، کیٛاہ بنہِ؟ شان۔ شیٖن الف نوٗن، شان۔ میٖم الف ما، جمع نوٗن، کیٛاہ بنہِ؟ مان۔ تۄہہِ ترٛٲو فِکرِ؟ یِم کیٛاہ سا ٲسۍ تۄہہِ کینٛہہ سوال، یِم کٔرۍزیو کٲم، یِم لیکھزیو کاپی پٮ۪ٹھ، پتہٕ کٔرِو یِتھَے کٔنۍ یاد تہِ، چھُنہ ٹھیٖک؟ یاد کٔرِتھ ہیٚکِو پتہٕ تُہۍ ایٚگزامَس منٛز یِم یِتھَے کٔنۍ لیکھِتھ تہِ، مگر ییٚلہِ تۄہہِ پوٚرمُت آسہِ، ییٚلہِ تۄہہِ اَتھ پٮ۪ٹھ آسیو کوٚرمُت ٹرٛاے، کوٗشِش آسیو کٔرمٕژ گَرِ تہِ، پَتہٕ دُبارٕ لیکھنٕچ کَرنٕچ۔ توترٕ فِکرِ، ہاں؟ وٕنکیٚنَس گوٚو یوٗتُے، باقٕے شُکریہ۔